اللهم انصر من نصر الإسلام والمسلمين. آمين. اللهم انصر جيوش المؤمنين. آمين. اللهم اغفر أموات المؤمنين. آمين. اللهم اغفر أموات الحاضرين. آمين. اللهم اصلح أمور المؤمنين. آمين. اللهم ارزقنا في الدنيا زيارة الحسين. آمين. اللهم ارزقنا زيارة أئمة المعصومين. آمين. وأن تدخلنا في كل خير أدخلت فيه محمدا وآل محمد. آمين. وارزقنا شفاعة محمد وآل محمد. آمين. محمد وآل محمد صلوات. اللهم صل على محمد. مومن امام رضا علیہ الصلوۃ والسلام حدیث نورانی دپان، یِتھ پٲٹھۍ مُمکِن چھُنہٕ نمازِ ورٲے گژھن عمل قبول، یِتھے پٲٹھۍ چھُنہٕ مُمکِن زکوٰۃ ورٲے گژھِ روزٕ قبول۔ بہرحال، عملن ہُنٛد قبول چھُ دارومدار، نماز گژھِ قبول آسٕنۍ۔ اذا قبلت قبل ما سواها وان ردت رد ما سواها۔ حدیث مشہوٗر چھُ سارنٕے ذہنس منٛز۔ ییٚلہِ نماز گژھِ قبول، سٲری اعمال آسنس قبول۔ مگر دپان، ییٚمہِ ساتہٕ ماہِ رمضان قبول چھُ کرُن، تتھ منٛز کیٛاہ چھُ شرط آسان؟ ماہِ رمضان قبول خٲطرٕ چھُ اکھ شرط، یُس زکوٰۃ فطر چھُ تُہۍ دِوان۔ یقیناً چھُ قبولیت اعمال۔ أسۍ چھِ وٕچھان بار بار، دَپان امام کاظم علیہ الصلوۃ والسلام ییٚلہِ تہِ دُعا اوس کران، اللهم تقبل مني كما تقبلت من إبراهيم خليلك، خدایا ژٕ کٔرۍ زِ قبول سون یِتھ پٲٹھۍ جناب ابراہیمس قبول کوٚر۔ یعنی امام کاظم علیہ الصلوۃ والسلام ییٚلہِ تہِ کانٛہہ عمل ٲسۍ کران، تِمن مُتعلق چھُ زیادٕ ٲسۍ تِم آسان وَنان، اللهم تقبل مني كما تقبلت من إبراهيم خليلك، خدایا ژٕ کر سانہِ عملہٕ قبول یِتھ پٲٹھۍ جناب ابراہیمس قبول کوٚر۔ جناب ابراہیم سُنٛد ییٚلہِ دُعا گوٚو مستجاب، مگر تِمن تہِ آو وننہٕ، توجہ آو جناب ابراہیم سُنٛد دِنہٕ۔ کیٛاہ آو وننہٕ؟ کیٛاہ اے ابراہیم، کیٛاہ ژےٚ چھےٚ پنٕنۍ اولاد پسنٛد کِنہٕ آخری پیغمبر سٕنٛدۍ اولاد؟ دوٚپنس، بار اللہ، فدا ٲسِن تِہنٛدٮ۪ن اولادن میون سورُے اولاد، میون سورُے گرٕ بار۔ یہِ چھُ مراد عظمت اہل بیت۔ مومن یقیناً چھُ عیٖدس منٛز اکھ اہم معاملہٕ، سُہ چھُ یِہوٚے کہِ محمد و آل محمدن ہُنٛد توسل۔ ییٚمہِ ساتہٕ تُہۍ آز پٔرِو، کٔژِ لٹہِ پوٚرُو؟ نَیہِ لٹہِ پوٚر قنوتس منٛز، اللهم أن تدخلنا في كل خير أدخلت فيه محمدا۔ خدایا، اَمہِ ورٲے چھَنہٕ کٕہٕنۍ مےٚ زندگی، اَمہِ ورٲے چھُنہٕ کٕہٕنۍ نجات، اَمہِ ورٲے چھَنہٕ کٕہٕنۍ رحمت۔ اگر مےٚ سورُے آسہِ، اہلِ بیت آسنم نہٕ، مےٚ چھُنہٕ کِہیٖنۍ حٲصِل۔ أسۍ چھِ بار بار کران، نَیہِ لٹہِ کوٚر تۄہہِ آز تکرار، گۄڈٕنِکِس پانٛژِ لٹہِ، دوٚیمِس منٛز ژورِ لٹہِ۔ اللهم أن تدخلنا، یہِ کیٛازِ چھُ آمُت تھاونہٕ؟ ہر دُعا چھُ آمُت اَکہِ خاص مقصد خٲطرٕ۔ اگر کۭژاہ تہِ روزٕ دارو آسہِ نہٕ ولایتِ محمد و آلِ محمد، کٕہٕنۍ چیٖز چھُنہٕ قبوٗل۔ من لا صلاة آل نبی لا صلاة لہ۔ تُہۍ کوٗتاہ تہِ کٔرِو، ییٖتِس کالس نہٕ محمد و آلِ محمدن پٮ۪ٹھ درود ٲسۍ سوزان۔ یقیناً دَپان، ییٚمہِ ساتَن امیر المومنین اوس خطبہٕ دِوان، روزِ عیٖد اوس خطبہٕ دِوان، عباد اللہ وتعاونوا علی البر والتقوی، اے خداے سٕنٛدیو بندو، اکھ أکِس کٔرِو مدد، گۄنہس کٔرۍزیو نہٕ مدد، نیکین منٛز ٲسۍزیو مدد کران۔ نیکین منٛز آو وننہٕ، ہمیشہِ مدد کٔرِو اکھ أکِس، نیک بننس منٛز، نیک انسان بننس منٛز، محب اہل بیت بننس منٛز، قرآن خوان بننس منٛز، پٔزۍ یور بننس منٛز، عٲبِد بننس منٛز۔ ہمیشہِ کٔرِو رہنمٲیی باقین تہِ، اکھ أکِس کٔرِو مدد نیک بننس منٛز۔ وتراحموا، اکھ أکِس پٮ۪ٹھ ٲسِو رحم کران۔ تراحموا چھُ مراد ییٚتہِ آمُت، ہر کُنہِ چیٖزس پٮ۪ٹھ کٔرِو رحم۔ مول کرِ بچن پٮ۪ٹھ رحم، استاد کرِ شاگردن پٮ۪ٹھ رحم، اکھ زیُٹھ کرِ اُمتس پٮ۪ٹھ رحم۔ تُہۍ کٔرِو اکھ أکِس پٮ۪ٹھ رحم۔ وتعاطفوا، بیٚیہِ تھٲیِو محبت پانہٕ ؤنۍ، چاہے مُسلمانن درمیان، بٲے بارنٮ۪ن درمیان، أکِس گرس منٛز فیملی یۄس زن آسہِ، مول، اولاد، یِمن پانہٕ ؤنۍ تھٲیِو۔ بہٕ چھُس خٲلی پکان برونٛہہ برونٛہہ حظ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، رحمتُک لفظ چھُ بار بار قرآنس منٛز۔ سورہ مریمس منٛز چھُ 16 پھِرِ رحمت لفظ۔ سورہ مریم۔ ییٚمہِ ساتہٕ أسۍ آغاز چھِ کران، ذکر رحمت من ربک، آغاز چھُ سورہ مریمُک گژھان۔ کیٛازِ؟ اللہ تعالیٰ ہن کوٗتاہ رحم کوٚر أمِس ماجہِ پٮ۪ٹھ، یِہِنٛزِ مَرِ اوٚنُن جناب عیسیٰ دُنیاہَس۔ یہِ چھُ رحم خۄداے سُنٛد۔ ییٚمہِ ساتہٕ أسۍ سورہ حمدٕے پَرو، الرحمن الرحیم، مالک یوم الدین، بسم اللہ پٮ۪ٹھَے وٕچھِو، ژورِ لَٹہِ چھُ رحم لفظ آمُت۔ خدا چھُ بار بار یہِ رحم کران، دَپان، اے اِنسان، دَپان، کاش ژےٚ ٲسی پتہ مےٚ نِش کیٛاہ کیٛاہ چھُ، ژٕ گژھکھ نہٕ مایوس میانہِ رحمت منٛز۔ لا تقنطوا من رحمة الله، ژٕ گژھکھ نہٕ میانہِ رحمت منٛز۔ توے فرماو رسول اکرم صلی اللہ علیہ وآلہ وسلم کہ رحمتُک مراد چھُ رحمت خاص اہل بیت۔ أسۍ کیٛاہ چھِ وَنان؟ "ورحمتي وسعت كل شيء"، خدایا، چٲنۍ رحمت چھِ تمامن پٮ۪ٹھ حاوی۔ مگر أسۍ کیٛاہ چھِ اہل بیتن متعلق وَنان؟ تُہۍ ہسا چھِو معدن الرحمة، رحمتٕکۍ خزانہٕ چھِو یا اہل بیت، یا امام، تُہۍ چھِو رحمتٕکۍ خزانہٕ۔ بس یِم رحمتٕکۍ خزانہٕ رٹنہٕ خٲطرٕ چھُ بہتریٖن موقعہٕ میلان اِنسانس، شب ہائے عید ٲسِن، شب ہائے قدر ٲسِن۔ تۄہہِ آسہِ بار بار وٕچھمُت، اکھ کٔرۍزیو غسل گۄڈٕ، کیٛازِ پاک پاکیٖزٕ پٲٹھۍ گژھُن اللہ تعالیٰ ہس برونٛہہ کُن۔ اَمہِ پتہٕ کٔرِو زیارت امام حسین علیہ السلام، اعمالن ہٕنٛز قبول۔ بس وۄنۍ۔